يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تنكح المرأة لأربع: لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك. وقال عليه الصلاة والسلام: حبب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة. وقال عليه الصلاة والسلام: النكاح من سنتي. وفي رواية: فمن رغب عن سنتي فليس مني، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم ربنا لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا عيبا إلا سترته، ولا عمرا إلا باركته، ولا مرضا إلا شفيته، ولا قرضا إلا أديته، ولا حاجة من حوائج الدنيا والآخرة. يا قاضي الحاجات اقض حاجاتنا، يا دافع البليات ادفع بلياتنا، يا شافي الأمراض اشف أمراضنا، يا حلال المشكلات حل كل مشكلاتنا، يا منزل البركات أنزل بركاتنا، يا مجيب الدعوة أجب دعوتنا، إنك على كل شيء قدير. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ییٚتہِ یور کٔرِتو، تور کیُتھ سامان اِنسانو۔ کتھ دُنیاہس پتہٕ چھُ گوٚمُت دیوانہٕ اِنسانو۔ آمُت حقس چھُکھ دِتھ تابع بہٕ روٗدَے چون۔ آمُت حقس چھُکھ وعدٕ دِتھ تابع بہٕ روٗدَے چون۔ ایفائے عہدُک وۄنۍ ژٕ کر تو پاس انسانو۔ ایفائے عہدُک وۄنۍ ژٕ کر تو پاس انسانو۔ کتھ دُنیاہس پتہٕ چھُکھ گوٚمُت دیوان انسانو۔ کتہِ بابہٕ آدم سون کۭتیاہ ابنِ آدم ہٮ۪تھ۔ کتہِ بابہٕ آدم سون کۭتیاہ ابنِ آدم ہٮ۪تھ۔ چون موتہٕ پیالُن کیٛاہ دِ چھُکھ مٔشران انسانو۔ چون موتہٕ پیالُن کیٛاہ دِ چھُکھ مٔشران انسانو۔ کتھ چھُکھ دپان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ دپان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان انسانو۔ لۄکچار جوٲنی تَے بٕجر، یِم چھِ ترٛےٚ لمحات۔ لۄکچار جوٲنی تَے بٕجر، یِم چھِ ترٛےٚ لمحات۔ مگر یِم گُزرنس ما چھِ لگان تٲر انسانو۔ یِم گُزرنس ما چھِ لگان تٲر انسانو۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان انسانو۔ کتھ دُنیاہس پتہٕ چھُکھ گوٚمُت دیوان انسانو۔ اللہ سبحانہ و تعالیٰ ہس کُن ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلام ٲسِن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ لایو کٔرِو بند گوٚبرۍ میٲنۍ۔ میڈیا چھُ، یِم ترٛاونو پتہٕ۔ لایو ٲسۍزیو نہٕ کران۔ یہِ چھُنہٕ ٹھیٖک روزان کینٛہہ۔ یتھ مجلس منٛز کٔرۍ اللہ تعالیٰ ہن واریاہ خٲر جمع۔ تہٕ یِمن دۄشوٕنی خاندانن سان کٔرِن یتھ سٲرسٕے جماعتس پننیو فیوض و برکاتو سۭتۍ مالا مال۔ گۄڈنیُک خیر، اسہِ پٔر دِگر نماز باجماعت۔ یِمو قرآن آسہِ پوٚرمُت، پرُن گژھِ، لڑٲے گژھِ نہٕ ژُوٕنۍ کینٛہہ، نہ گژھِ کرُن مناظرہ۔ تُہۍ چھِوا کران یورٕ؟ کران چھِو حض؟ بحث حض، بحث چھِوا کران؟ بحث گژھِ نہٕ کرُن کینٛہہ، پرُن گژھِ۔ فرمووُکھ، قرآن پٔرِو، اقرأوا القرآن۔ قرآن کیٛاہ کٔرِو؟ پٔرِو، جواب دیٖزیو۔ قرآن کیٛاہ پٔرِو؟ پٔرِو۔ فإنه يأتي يوم القيامة شفيعا لأصحابه۔ قرآن پرن وٲلِس کرِوٕ قرآن پاک سفٲرِش قیامس دۄہ۔ وۄنۍ ما چھُ سفٲرِشہِ کانٛہہ خلاف؟ ما چھُ سفٲرِشہِ خلاف؟ نمبر 1۔ یِہوٚے قرآن چھُ، اتھ چھِ زٕ ترتیٖب۔ اکھ گوٚو ترتیٖبِ نزوٗلی، بیٛاکھ گوٚو ترتیٖبِ تلاوہ۔ گوٚبرۍ تھٲیزیو یاد۔ ترتیٖبِ نزوٗلی گوٚو، کِتھ پٲٹھۍ گوٚو یہِ نٲزِل؟ گۄڈٕ کۄم آیات گٔے نٲزِل، ٲخری آیات کۄم گٔے نٲزِل؟ ترتیٖبِ تلاوت گوٚو یِتھ پٲٹھۍ یہِ مصحفس منٛز چھُ۔ گۄڈٕ چھُ سورہ فاتح، پتہٕ چھُ سورہ بقرہ، پتہٕ چھُ سورہ آل عمران، پتہٕ چھُ سورہ نساء الی الآخر۔ أتھۍ منٛز چھُ ترتیٖبِ تلاوت لحاظ دوٚیِم سورہ، سورۃ البقرہ۔ کیٛاہ چھُس ناو؟ سورۃ البقرہ۔ قرآن مجیدس منٛز ساروی کھۄتہٕ بوٚڑ سورہ شریف، 114 سورہ شریفو منٛز۔ أتھۍ منٛز چھِ اکھ آیت، بلکہِ گژھِ ونُن آیتِ کریمہ یا آیتِ شریفہ۔ فرماوان رب، حافظوا علی الصلوات، نمازن کٔرِو رٲچھ۔ نمازن کیٛاہ کٔرِو؟ سُہ کیٛاہ گوٚو رٲچھ کٔرِو؟ ترٛےٚ چیٖز گژھن تھاوٕنۍ یاد۔ کٔژ چیٖز؟ سۄے گٔے نمازن رٲچھ۔ اکھ گوٚو نماز گژھِ پرٕنۍ وقتس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ نمبر 1۔ بیٚیہِ گژھِ پرٕنۍ نماز تمہِ طریٖقہٕ یہِ بوو تہٕ ہوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ گٔے؟ بیٚیہِ گژھِ نمازِ منٛز تھاوُن خشوع تہٕ خضوع۔ دۄشوے اوصاف چھِ کٔرمٕتۍ رۄبن بیان قرآن مجید کِس أکِس سورہ شریفس منٛز، تتھ چھُ ناو سورۃ المؤمنون۔ رب فرماوان، قد افلح المؤمنون۔ پتہٕ ونان گۄڈنیُک صفت، یِم یہِ مومن گٔے کامیاب، یِمن کم اوصاف چھِ؟ الذين هم في صلاتهم خاشعون۔ یِم چھِو پننٮ۪ن نمازن منٛز دِوان خشوع خضوع کٔرِتھ پیش۔ کیٛاہ خشوع تہٕ؟ یتھ اُمتس یُس گۄڈنیُک چیٖز رایہِ، سُہ رایہِ یتھ اُمتس خشوع تہٕ نہ آسہِ امامسٕے پتہ، نہ آسہِ مقتدیسٕے پتہ۔ یکدم گژھِ امامس کُنہِ ساتہٕ سہو، اتہِ گژھِ مقتدین اختلاف، 3 پجنہ کِنہٕ 4، 3 پجنہ کِنہٕ؟ پتہٕ ونان کٲشِرۍ، پتہٕ ووٚن أکۍ، نہ، 3 پجن۔ تٔمِس دوٚپُکھ، ژےٚ کِتھ پٲٹھۍ چھُے کنفرم؟ ییٚتے گوٚو اختلاف۔ دوٚپنکھ، بہٕ چھُس کران ژورن دُکانن ژورن رکٲژ منٛز حساب، مےٚ کوٚر وُنہِ ترٛٮ۪ن دُکانن، لہذا کٔژ پجن؟ یِم کتھ کران حساب؟ دُکانن۔ یِم آسن ڈلس پھیران، باغن پھیران، یِم آسن دُکانس منٛز سودا کران، یِمن آسہِ نہٕ خشوع خضوع۔ اول ما یرفع به امہ، یُس گۄڈنیُک چیٖز ییٚمہِ اُمتُک تُلنہٕ یی، نِنہٕ یی، سُہ آسہِ خشوع، سُہ آسہِ خشوع تہٕ خضوع۔ فرمووُکھ، یِم یِم کامیاب مومن چھِ، یِمن چھُ گۄڈنیُک وصف، یِم چھِ کران کٲم، الذین هم فی صلاتهم خاشعون، یِم چھِ پننٮ۪ن نمازن منٛز دِوان کیٛاہ پیش کٔرِتھ؟ خشوع تہٕ پتہٕ برونٛٹھ پکان رۄب۔ پتہٕ ووٚن، والذین هم علی صلواتهم یحافظون۔ بیٚیہِ چھُ یِمن بیٛاکھ صفت، یِم چھِ پننٮ۪ن نمازن کران رٲچھ، پننٮ۪ن نمازن کران حفاظت۔ اتھ ونیو شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ تُہۍ چھِوا پران یورٕ؟ سانہِ چھِ پران، یورٕ تہِ چھا پران؟ پران ٲسۍزیو۔ شیخ نور الدین رحمت اللہ۔ کیٛاہ ووٚنُن؟ دوٚپُن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ اگر بہٕ شرح کرٕ، اتھ لگہِ مےٚ واریاہ وقت، مگر تیوٗت چھُنہٕ مےٚ وقت کینٛہہ۔ یہِ کیٛاہ گوٚو، وقتٕچ نماز چھے تختس رندو؟ یہِ گوٚو کہِ 7 وٕہٕرۍ پٮ۪ٹھٕے اوسُے ژےٚ اولاد پرناوُن نماز، پرنوتھا؟ خاندر کٔرِتھ تہِ چھے نہٕ وٕنہِ نیٚچوِس تگان، کورِ تگان نمازٕے پرٕنۍ۔ تگان چھا؟ نہ چھِ پرنٕے۔ نہ چھِ۔ شیخ نور الدینن کیٛاہ ووٚن رحمت اللہ علیہ؟ وۄنۍ ما پوٚروٕ؟ شیخ نور الدین پانے ٲسۍزیو پران، مولوین گژھِ نہٕ پیوٚن ونُن۔ یہِ تہِ چھِ وراثت سٲنۍ، یہِ تہِ چھِ اسہِ نِمٕژ لُکو۔ اسہِ چھُنہٕ تگان وۄنۍ پننٮ۪ن اسلافن عزت کرُن، یہِ تہِ چھِ نِمٕژ اسہِ۔ صحابن ہُنٛد ناو ییٚلہِ یی، تیٚلہِ کیٛاہ پرُن؟ رضی اللہ عنہم اجمعین۔ ییٚلہِ پیغمبرانِ عظامن ہُنٛد ناو یی، تیٚلہِ کیٛاہ پرُن؟ صلوات اللہ تعالی علیہم اجمعین۔ ییٚلہِ تابعین عظامن ہُنٛد ناو یی، تیٚلہِ کیٛاہ پرُن؟ رحمہم اللہ علیہم اجمعین۔ یہِ گژھِ ہیٚچھناوٕنۍ پنٕنۍ بچہِ، یِہوٚے چھِ وراثت۔ تۄہہِ چھُو شک، یِم باغٕے یوت چھِ وراثت، یِم باغ، یِم دُکان، یِم مکان، یِم چھِ فنا گژھن وٲلۍ۔ البتہ یہِ گژھِ سۭتۍ، اگر یہِ آسہِ پوٚرمُت، یہِ روزِ سۭتۍ۔ کیٛاہ ووٚن شیخ نور الدین رحمت اللہ علیہ؟ ووٚن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ اگر 7 وٕہٕرۍ پٮ۪ٹھ 10 وٕہٕرۍ تام ژےٚ بچس کرییتھ حٲل نماز پرنٕچ، سُہ روزیو نہٕ پتہٕ بے نمٲز۔ ژےٚ تہِ مےٚ آیا وننہٕ، 7 وُہُر أنۍ زٮ۪ن پانس سۭتۍ۔ کوٚت؟ اسہِ کوٚت نیوٗ سۭتۍ؟ مٲنٛزِ رٲژ۔ کوٚت نیوٗ سۭتۍ؟ کوٚت سا نیوٗ سۭتۍ؟ گٮ۪وَن وانن۔ ییٚتہِ رباب، ییٚتہِ سارن، ییٚتہِ نٔٹۍ۔ تورٕ نیوٗ دۄد چٮ۪وُن بچہِ تہِ سۭتۍ، بٔڑۍ تہِ سۭتۍ، لۄکٕٹۍ تہِ سۭتۍ، سٲری گژھن أتھۍ منٛز مُشتاق تہٕ خۄش۔ دپان، شابان کاکنہِ اوس خاندر، نا گٮ۪وَن وول اوسا کِنہٕ کتھٕ؟ گٮ۪وَن وول اوسا کِنہٕ؟ شیخ نور الدین چھُو نا مانان؟ سٲری پٔرِو رحمت اللہ۔ مانان چھُو نا؟ تٔمۍ سُنٛد مانُن کیٛاہ گوٚو؟ دوٚپُن، یتھ جایہِ دف تہٕ رباب وزن، تتھ جایہِ شیطان ردان آسی، تی آسن کران، یہِ نہٕ آسہِ پزان، توے صاحب بلاے سوزان آسی۔ یِم بلاے، یِم مُصیبت، یِم کمہِ سۭتۍ چھِ یِوان؟ یہِ ونان شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ تی آسن کران، یہِ نہٕ آسہِ پزان، تی آسن کران، یہِ نہٕ آسہِ پزان۔ لڑکہٕ تہٕ لڑکی آسن یکجا، نہ آسہِ مٲلِس خیال، نہ آسہِ مامس خیال، نہ آسہِ ماسِس خیال، نہ آسہِ زِٹھٮ۪ن خیال، نہ آسہِ کٲنٛسن خیال۔ بیٚیہِ آسن مولوی صٲب، یہِ چھُ اکھ دۄہ آسان، امہِ دۄہ گٔے اجازت، چھےٚ نا اجازت؟ چھُ اکھ دۄہ آسان، یہِ چھُ کُنی کوٗر، کُنُے نیٚچوٗ۔ مگر شیخ صٲب کیٛاہ ونان؟ تی آسن کران، یہِ نہٕ آسہِ پزان، توے صاحب بلاے سوزان آسی۔ زمانہ واتی یتھ اُمتس، ترٛےٚ عذاب کرِ یتھ اُمتس پروردگار، رۄبہ یتھ جماعتس نجات۔ تمام عذابو نِش نجات۔ اکھ عذاب آسہِ، ییٚمہِ اُمتُک اُمتی آسہِ پکان، أمِس نٮ۪نٛگلایہِ زٔمیٖن۔ کۄس نٮ۪نٛگلایس؟ گوٚو اکھ عذاب۔ دوٚیِم عذاب آسہِ، اوٚبُر کھسہِ، یہِ دپہِ بٲرِش پیٚیہِ، اورٕ برسن کنہِ۔ کٔژ عذاب گٔے؟ زٕ عذاب۔ ترٛیٚیِم عذاب آسہِ، یہِ آسہِ وتہِ پکان، مگر أمِس کرِ مسخ صورت پروردگار۔ پروردگار یتھ جماعتس نجات۔ پروردگار سانٮ۪ن والدینن نجات۔ ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ ییٚمِس میٲنِس گوٚبرس، یِہنٛدِس خاندانس، ییٚمِس میانہِ کورِ تہٕ یِہنٛدِس خاندانس نجات۔ تِم ٲسۍ چالاک صحابہٕ صٲب، تِم ما ٲسۍ شۄنٛگان زیادٕ۔ کٔشیٖر کیٛاہ چھِ کران زیادٕ؟ کھٮ۪وان تہٕ رِستہٕ تہِ زٕ زٕ، یَکھنہِ پھٔلۍ تہِ زٕ زٕ، کباب تہِ زٕ زٕ، آبہٕ گوش تہِ، بیٚیہِ کُس چھُو؟ نہ حظ، اَتہِ چھَنہٕ پَتہٕے کۭتیٛاہ چھِ، اللہ تعالیٰ چھُ بہتر۔ 18 18 سِنۍ۔ ٹھیلہٕ گٔے الگ، ہُتھ پٲٹھۍ گوٚو الگ، صرف پیٹ پوٗجا، صرف پیٹ پوٗجا۔ تِم ٲسۍ چالاک، تِمو ووٚن، یہِ عذاب کر گژھِ اُمتس؟ فرمووُکھ، ییٚلہِ اُمتس منٛز کینٛہہ بُرٲیی گژھِ۔ تتھ منٛز فرمووُکھ، ییٚلہِ اُمتس منٛز گژھن گٮ۪ون واجنہِ عام۔ اکھ گٔے گٮ۪ون وٲلۍ، بیٛاکھ کیٛاہ گٔے؟ از چھا گٮ۪ون واجنہِ؟ چھا کِنہٕ نہٕ؟ کالے چھِ تُلان ٹھس میٲنۍ کوٗنٛڈ، تُمبکھ نٲر چھِ اتھس کٮ۪تھ، خۄفتن نٮ۪ماز پٔرِتھ چھِ لاگان ٹھس برابر 8 بجے تام صُبحن۔ مول، پیٚتٕر، معصوٗم، مٔردیادِم، کٲنٛسہِ تِم آسان نٮ۪برٕ کنہِ دپان، سٔدٕر چھُس۔ کیٛاہ چھُس؟ سٔدٕر چھُس ہا؟ سورہ فاتحہ چھا أمِس کورِ تگان پرُن؟ سورہ نساء چھُسا تگان پرُن؟ سورہ رحمان چھُسا تگان پرُن؟ فرمووُکھ، اکھ ییٚلہِ گٮ۪ون واجنہِ گژھن عام، بیٚیہِ ییٚلہِ گٮ۪ونٕکۍ آلات گژھن عام، بیٚیہِ ییٚلہِ شراب گژھِ عام۔ از چھا یِم چیٖز؟ از چھِ 6 لچھ کھۄتہٕ زیادٕ پیرواڑِ ہٕنٛدۍ لڑکہٕ تہٕ لڑکی شرابس منٛز مُلوث۔ پیرواڑِ ہٕنٛدۍ لڑکہٕ تہٕ کتھ منٛز مُلوث؟ چنہٕ وٲلۍ کم؟ کٕنن وٲلۍ کم؟ سودا کرن وٲلۍ کم؟ وۄنۍ کٔمِس لدو أسۍ بار؟ دپان اہل حدیثو کوٚر، حنفیو کوٚر، جماعتیو کوٚر، تبلیغیو کوٚر، دٔپِو اسہِ کوٚر ساروٕے۔ دٔپِو اسہِ کوٚر۔ کیازِ؟ أسۍ چھِنہٕ ماننہٕ خٲطرٕ تیار، نہ چھِ أسۍ عملاونہٕ خٲطرٕ تیار۔ فرمووُکھ، نمازن کٔرزیو رٲچھ، نمازن کٔرزیو۔ والصلاة الوسطیٰ، بیٚیہِ کٔرزیو مٔنٛزمہِ نمازِ رٲچھ۔ مٔنٛزِم نماز کۄس گٔے؟ عصر نماز۔ کۄس نماز؟ یِم دۄہلہِ ہٕنٛدۍ فرشتہٕ چھِ آسان، تِمن چھُ گژھان تبادل، ٹرانسفر۔ انگریزی پٲٹھۍ گوٚو ٹرانسفر۔ صبحٕکۍ فرشتہٕ چھِ یِوان فجرٕ وِزِ، یِم روتلہِ ہٕنٛدۍ فرشتہٕ چھِ یِوان عصرٕ وِزِ۔ صبحٕکۍ فرشتہٕ ییٚلہِ نیران، ییٚمہِ ساتہٕ روتلہِ ہٕنٛدۍ فرشتہٕ یِوان، یِمن دۄشوٕنی فرشتن، صبحٕکٮ۪ن تہٕ شامن فرشتن، پرٛژھان پروردگار، دپان چھُ، "کیف ترکتم عبادی؟" ییٚلہِ تُہۍ یِمن میانٮ۪ن بندن نِش گٔیوٕ الگ، تِم کیٛاہ ٲسۍ کران تمہِ ساتہٕ؟ وٕچھِو، یِم کیٛاہ چھِ جواب دِوان۔ یِم چھِ ونان، "آتیناہم وہم یصلون وترکناہم وہم یصلون۔" عرشہِ والہِ، أسۍ آیہِ فجر وِزِ، یِم ٲسۍ امہِ ساتہٕ تہِ نماز پرنس اندر محو۔ أسۍ درٛایہِ عصرٕ وِزِ، یِم ٲسۍ امہِ ساتہٕ تہِ نماز پرنس اندر محو۔ گوٚو، یُس فجرٕ وِزِ حٲضِر آسہِ، تٔمۍ سُنٛدُے رپورٹ کھسہِ، یُس عصرٕ وِزِ حٲضِر آسہِ، تٔمۍ سُنٛدُے رپورٹ، یُس باغس منٛز آسہِ، تٔمۍ سُنٛد رپورٹ کھسیا؟ یُس دُکانس پٮ۪ٹھ آسہِ، تٔمۍ سُنٛد رپورٹ کھسیا؟ یُس سڑکن ہتن آسہِ، تٔمۍ سُنٛد رپورٹ کھسیا؟ کٔژ پرسنٹ نماز چھِ پران گامن تہٕ قصبن منٛز؟ دٔپِو 2-5 پرسنٹ۔ اچھا، وۄنۍ تھاوو 10 تہِ۔ 90 پرسنٹ کیٛاہ چھِ؟ گژھیا برکت گامن؟ گژھیا برکت قصبن؟ گژھیا برکت گرن؟ گژھیا برکت؟ برکت کمہِ سۭتۍ چھِ؟ نمازِ سۭتۍ، ذِکرِ سۭتۍ، تلاوتہٕ سۭتۍ، حیا سۭتۍ، شرمہِ سۭتۍ۔ یی چھُ خطبہ نکاح۔ اوے ووٚنوٕ تۄہہِ مےٚ یہِ۔ گۄڈٕنیُک خیر أسۍ کٔرۍ اللہ تعالیٰ ہن عصرس پٮ۪ٹھ جمع، دوٚیِم خیر أسۍ کٔرِن خطبہ نکاحس منٛز جمع۔ رۄب چھُ یی ونان خطبہ نکاحس منٛز۔ خطبہ نکاح چھُنہٕ لڑٲے جھگڑٕ کینٛہہ، نہ چھُ اختلاف۔ خطبہ نکاح چھُ ونان کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن رۄب۔ دپان چھُکھ، یا ایھا الذین آمنو، دۄشوے چھِ مسلمان، کورِ مٲلۍ تہِ تہٕ ناو ہیٚکہِ الگ الگ ٲسِتھ، حنفی، شافعی، مالکی، حنبلی، جماعت اسلامی، دیوبندی، بریلوی، اہل الحدیث۔ مسلمانٕے چھِنا سٲری؟ مسلمانٕے چھا؟ اہل حدیث تہِ چھا مسلمان؟ سانہِ چھِ ونان اہل حدیث چھِ مسلمان، ییٚتہِ تہِ چھا؟ سٲری چھِنا مسلمانٕے؟ سٲری چھِ مُسلمان۔ مُسلمانن چھُ آلو کرُن رۄب۔ کیٛاہ چھُکھ فرماوان؟ اتقوا اللہ۔ کھوٗژِو۔ کٔمِس کھوٗژِو؟ رۄبس۔ کٔمِس کھوٗژِو؟ رۄبس۔ ییٚلہِ رۄبس کھوٗژِو، تیٚلہِ روٗزِو تُہۍ always on the track۔ تیٚلہِ روٗزِو always success۔ تیٚلہِ روٗزِو always honourable، always respectable۔ تیٚلہِ روٗزِو stand with own۔ تیٚلہِ دِیِو رۄب سٹیبلٹی۔ تیٚلہِ بنایِو رۄب ریسپیکٹیبل۔ تیٚلہِ بنایِو رۄب عزت و وقار لبن وٲلۍ۔ مگر ییٚلہِ کٔمِس کھوٗژِو؟ أسۍ چھا کھوژان رۄبس؟ أسۍ کمن کھوژان؟ أسۍ کھوژان دُنیاہس۔ پِتر کیٛاہ وَنہِ؟ ماسوٗ کیٛاہ وَنہِ؟ ہمساے کیٛاہ وَنہِ؟ کُلیٖگ کیٛاہ وَنہِ؟ اَوَے ہُران دۄہ کھۄتہٕ دۄہ۔ کوینٹل چھا گژھان کم کِنہٕ کوینٹل ہُران؟ زوٗل چھا گژھان کم کِنہٕ زوٗل ہُران؟ ڈیکوریشن چھا گژھان کم کِنہٕ ڈیکوریشن ہُران؟ رسم چھا ہُران کِنہٕ کم گژھان؟ یہِ کیٛازِ ہُران؟ دٔپِو، أسۍ چھِنہٕ رۄبس کھوژان۔ امی شیخ نور الدیٖنن ونیو، سٲری پٔرِو رحمت اللہ۔ یاد چھُنہٕ روزان کینٛہہ، تُہۍ چھِو شۄنٛگِتھ۔ شیخ نور الدیٖن رحمت اللہ دوٚپُن، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کون جِن تہٕ اِنسان۔ أسۍ ما کھوٗژۍ تٔمِس؟ اَسہِ چھِ سٲری کھوژناوان۔ شال تہِ، واندر تہِ، کاو تہِ، ہاپت تہِ، کرٛہِنۍ تہِ تہٕ وۄزٕلۍ تہِ۔ کھوژناوان چھا؟ اَسہِ کیٛازِ یِم کھوژناوان؟ دٔپِو، أسۍ کھوٗژۍ نہٕ رۄبس۔ یُس قوم رۄبس چھُ کھوژان، سُہ قوم چھُنہٕ ڈرپوک آسان کینٛہہ، سُہ قوم چھُ باغیرت آسان۔ تتھ قومس چھُ آسان پنُن وزن۔ سُہ قوم چھُنہٕ غلط کرن وول آسان۔ ییٚتہِ چھِ سٲری أسۍ غلط کران۔ ییٚتہِ ژوٗ تۄہہِ مسجد منٛزٕے یوت لڑٲے۔ یِم گٔے ہم، یِم گٔے ہم، یِم گٔے کوٹا، یِم گٔے وہاب، یِم گٔے بد اعتقاد، یِم گٔے خۄش اعتقاد۔ یہِ کٔمۍ کوٚرناو؟ کٔمۍ کوٚر؟ یہِ چھا قرآنن کوٚرمُت ناو؟ یہِ کوٚر خۄد غرضو ناو یتھ قومس۔ یہِ تُلُکھ فتنہٕ یتھ قومس۔ یِم گٔے بد اعتقاد تہٕ أسۍ گٔے۔ یہِ چھا کُنہِ جایہِ ووٚنمُت قرآنن؟ کٲنٛسہِ چھا قرآن پوٚرمُت؟ ساروٕے۔ دٔپِو ساروٕے انشاءاللہ۔ 114 سورتن منٛز چھا کُنہِ جایہِ یہِ گوٚو خۄش اعتقاد، یہِ گوٚو بد اعتقاد؟ یہِ کٕمو ووٚن؟ یہِ ووٚن تِموٕے یِمن دُکان چھُ چلان۔ دوٚپُکھ، یِم لڑاوہوکھ أسۍ پانہٕ ؤنۍ۔ نتہٕ چھِ أسۍ سٲری مُسلمان۔ No doubt کہ we have different school of thought, but ultimately we represent himself as Muslim. آخر کار ہم سب مسلمان ہیں۔ قبرِ منٛز گژھن ژور سوال، تۄہہِ آسنو بوٗزمٕتۍ ترٛے۔ کٔژ سوال گژھن؟ کٔژ سوال؟ ریفرنس دِ حض مولوی صٲب، ابو داؤد کتاب السنہ، ابو داؤد کتاب السنہ۔ سارنٕے گژھِ یِہوٚے سوال۔ گۄڈٕنیُک سوال گژھِ، من ربک؟ دوٚیِم سوال گژھِ، من نبیک؟ ترٛیٚیِم سوال گژھِ، ما دینک؟ بس یِہوٚے گوٚو مُسلمان۔ یِہوٚے گوٚو نا مُسلمان؟ ژٕ بہٕ چھُس صُبحن شامن پران، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ یہِ چھِنا پران؟ ییٚمۍ یہِ پوٚر، سُہ گوٚو نا مُسلمان؟ یہِ چھُکھا ژٕ یوت پران کِنہٕ اہلِ حدیث تہِ پران، حنفی تہِ پران، سٲری چھِنا پران؟ چھِنا أسۍ مُسلمانٕے وۄنۍ؟ ییٚلہِ أسۍ مُسلمان چھِ، یِمنٕے ترٛٮ۪ن سوالن چھِ کرٕنۍ تیٲری۔ یِمو ییٚتہِ تیٲری آسہِ کٔرمٕژ، تِمن چھِ تتہِ جواب پھوران۔ پتہٕ گژھٮ۪س ژوٗرِم سوال، ییٚمِس جواب پھورِ۔ ژوٗرِم سوال کرنس یِم فرشتہٕ، فیقولان لہ وما یدریک۔ دٔپنس، ہتا ترٛٮ۪ن سوالن جواب دِنہٕ والہِ، اگرل کہِ مُسلمانہٕ، ڈلون کہِ مُسلمانہٕ، دۄدِ کھۄدِ کہِ مُسلمانہٕ، یشگوس کہِ مُسلمانہٕ، پلوامہِ کہِ مُسلمانہٕ، راجپور کہِ مُسلمانہٕ، ژےٚ کتہِ آے یِمن ترٛٮ۪ن سوالن جواب پتہ؟ کٲشِر پٲٹھۍ کرٕ بہٕ اِلابریٹ۔ ییٚتہِ گٔے کۄم کۄم طوطہٕ کٔلۍ، ہتا ژےٚ کتہِ آے جواب پتہ؟ ژےٚ کتہِ آ؟ یِم کۄم وننس؟ یہِ کیٛاہ ونہِ یورٕ؟ دپہِ بہٕ اوسُس حنفی، دپہِ بہٕ اوسُس اہلِ حدیث، دپہِ بہٕ اوسُس تبلیغی، دپہِ بہٕ اوسُس بریلوی۔ تی ونیا؟ یہِ کیٛاہ وَنہِ یورٕ؟ یہِ وَنہِ، "قرأت کتاب اللہ فآمنت بہ وصدقت۔" مےٚ کیٛاہ دِ فوراً یِمن ترٛٮ۪ن سوالن جواب؟ بہٕ اوسُس دُنیاہس منٛز قرآن پرن وول، قرآن مجیدس پٮ۪ٹھ ایمان تھاون وول، قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرن وول۔ ییٚمۍ ییٚتہِ قرآن آسہِ پوٚرمُت، تٔمۍ سٕے فورِ جواب۔ ییٚمۍ ییٚتہِ مسلہٕ کہِ یہِ آسہِ بحث چھوڑمُت، تضاد تُلمُت، تٔمِس فورِ جواب، تٔمِس فورِ جواب۔ فرموکھ، ہے، تُہۍ چھِو مُسلمان، تُہۍ کھوٗژِو پننِس رۄبس، دُنیاہس مہٕ کھوٗژِو کینٛہہ۔ دُنیا کرنایہِ غلط، دپہِ ہُہ چیٖز تہِ گژھِ آسُن، یہِ چیٖز تہِ گژھِ آسُن، یہِ چیٖز تہِ گژھِ آسُن۔ مگر دٔپزٮ۪س، بہٕ پرٛژھے گۄڈٕ اسلامس۔ اسلامن چھےٚ دیُتمُت ہشہِ کانٛٹس اجازت، نۄشہِ کانٛٹس اجازت۔ اسلامن چھےٚ دیُتمُت ڈیکوریشنس اجازت۔ اسلامن چھےٚ دیُتمُت مہرازس نیٖرِو 2 میٖل کورِ اگلرچہِ سۭتۍ۔ یہِ چھا اسلامن اجازت دیُتمُت؟ اسلامن چھا اجازت دیُتمُت راتس روزن ٹینٹس منٛز کورِ، وۄپر لڑکہٕ آسنکھ چاے پھِران؟ یہِ چھا اسلامن اجازت دیُتمُت؟ یہِ کتہِ اوٚنوٕ تۄہہِ تہٕ مےٚ؟ اتھ چھِ ونان انٹلیکچوئل وار۔ یہِ کتہِ ترِ عام انسانس فکرِ؟ اسہِ ییٚلہِ نہٕ پوٚرُے، اتھ چھِ ونان عربی پٲٹھۍ غزوہ فکریہ۔ یہِ چھُ Napoleon says. Who says? Napoleon. What says? کیٛاہ ووٚن؟ تۄہہِ چھو پتہ کیٛاہ ووٚن؟ If you control brain of the Muslim, then no need to war with weapon. یہِ کہِ یتھن چھُ قبضہٕ کرُن مُسلمانس۔ کتھن؟ پتہٕ چھُنہٕ تۄہہِ سامان وامان چلاونٕچ ضروٗرت۔ پتہٕ آسن یِم نم کے مُسلمان۔ یِمن ییٚلہِ خاندر آسہِ، یِم آسن اتہِ انان ویسٹرن کلچر، یورپن کلچر۔ یِمن آسہِ باسان خاندر چھُنہٕ توٚتامتھ خاندرٕے، یوٚتتھ تامتھ نہٕ غٲرن ہُنٛد کلچر أسۍ اپناوو۔ آز چھِنہ أسۍ سٲری اپناوان۔ اپناوان چھا؟ کیٛاہ ونیو شیخ نور الدین رحمتہ اللہ؟ یاد چھُسو پاوان، تۄہہِ ما چھُو روزان یادٕے؟ دوٚپُن، ہا ہیٚنٛدیو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو، پرٛاوتو حق سٕنٛز وتھ۔ حضرت محمد مت مشراوتو، اسہِ نہِ نارس تہٕ تِمن روزِ کتھ۔ اسہِ کھے رِستُے یوت یِہنٛدِس ناوس پٮ۪ٹھ، کھے نا؟ معاف کٔرۍزیو مےٚ، تۄہہِ گٔژھۍ تٔرِو ہتکٕے، مےٚ چھا تمیُک پرواہ؟ بہٕ چھُسا کھوٗژمُت؟ بہٕ چھُسا یِمن چیٖزن کھوژان؟ البتہ پوٚز ونہٕ، یوٚتام اللہ تعالیٰ ٲسس منٛز زٮ۪و تھایم، یوٚتتھ تام اللہ تعالیٰ پوٚز وننایم، توٚتتھ تام رود پوٚز ونان انشاءاللہ۔ اسہِ کھے یِہنٛدِس ناوس پٮ۪ٹھ صرف شیٖرِن تہٕ رِستَے یوت، یِہُنٛد یہِ کلام توٚگ نہٕ عملاوُن۔ ہا رٔنٛدیو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو، پرٛاوتو حق سٕنٛز وتھ۔ حضرت محمد مت مشراوتو، اسہِ نہِ نارس تہٕ تِمن روزِ کتھ۔ اتقوا اللہ حق تقاتہ۔ ہتا کھوٗژتو کورِ مالیو، گوٚبرٕ مالیو، پننِس پروردگارس خاندرٕ وِزِ، خاندرٕ برونٛہہ تہٕ خاندرٕ پتہٕ۔ کھوٗژِو پننِس رۄبس، دُنیاہس مہٕ کھوٗژِو کینٛہہ۔ وۄنۍ زن نہٕ کھوٗژِو تُہۍ رۄبس تیٚلہِ، ولا تموتن الا وانتم مسلمون۔ رۄب چھُے دپان، ہتا گژھکھ کوٚت؟ ہتا اگلر کہِ مُسلمانا، ڈلون کہِ مُسلمانا، ژٕ کوٚت گژھکھ؟ ژےٚ چھُے نا واپس یُن؟ واپس چھُنا یُن؟ ییٚلہِ واپس یِمو، تتہِ کیٛاہ آسہِ؟ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ آسہِ نا؟ تتہِ آسیا کھٔٹِتھ کینٛہہ؟ بہٕ زن ووٚن صُبحن، بہٕ اوسُس نہٕ اگلر خطبہ نکاحس۔ تُہۍ مٲنِوا؟ چھُنہ لٔگِتھ؟ یِم دَپنہِ، ؤلِو، أسۍ دِمہو۔ تٲریٖخ کیٛاہ اوس، وقت کیٛاہ اوس، أنٛگجہِ کیٛاہ چھُن کوٚرمُت، وُٹھن کیٛاہ چھُن کوٚرمُت، نرٮ۪ن کیٛاہ چھُن کوٚرمُت۔ یہِ گٔے یہِ ٹیکنالوجی۔ رۄب دَپان، میون کیمرہ تہِ چھُ لٔگِتھ، سُہ چھُ تُلان تۄہہِ کیسِٹ۔ کٕمن؟ کورِ مالٮ۪ن تہِ تہٕ مولوین تہِ تہٕ مقتدین تہِ، باغہٕ والٮ۪ن تہِ تہٕ افسرن تہِ، سارنٕے چھُ اللہ تعالیٰ کیسٹ بناوان۔ ییٚلہِ محشر گژھِ بپا تہٕ یکدم ترٛایہِ پنٕنۍ پنٕنۍ کیسٹ برونٛہہ کُن۔ کٔمِس؟ بندس پروردگار۔ دپس، اقرأ کتابک کفى بنفسک الیوم علیک حسیبا۔ پَر سا ہے پانے پنٕنۍ کِتاب، ہے پَر سا۔ وَل سا بہٕ ہسا وَنَے کیٛاہ چھُتھ کوٚرمُت۔ غلط ما چھُ کینٛہہ لیکھِتھ؟ غلط ما چھُ کینٛہہ درٕج؟ یہِ کیٛاہ وَنہِ؟ پروردگارا، یہِ چھُ سورُے تٔمۍ کوٹھن کوٚرمُت۔ پتہٕ پچھتایہِ ہے یہِ تتہِ، مگر تمہِ ساتہٕ پچھتاوُن دی نہٕ فٲیدٕ۔ اوے دپان رۄب ییٚتے کھوژِ، غلط کٔرۍ زِ نہٕ۔ غلط کرن وٲلِس ہیٚکی نہٕ مۄکلٲیِتھ کٕہٕنۍ۔ ہیٚکہِ سا؟ مۄکلایہِ سا؟ امام صٲب مۄکلایا؟ پیر صٲب مۄکلایا؟ درویش صٲب مۄکلایا؟ کٕہٕنۍ ہیٚکہِ نہٕ مۄکلٲیِتھ۔ کیٛازِ؟ جُرم چھُ جُرم، غلط چھُ۔ ان بطش ربک، رب فرمان، یُس بہٕ رٹن، میٲنۍ پکڑ چھِ سخت۔ کوئی چھڑانے والا نہیں ہوگا، کوئی بچانے والا نہیں ہوگا، کوئی پناہ دینے والا نہیں ہوگا، کوئی معافی دلانے والا نہیں ہوگا، کوئی ضائع کرنے والا نہیں ہوگا۔ اگر ضائع چھی کرناوُن، تیٚلہِ کر یتھ دُنیاہس منٛز عمل، اور عمل یی بکار قبرِ اندر تہِ تہٕ محشرس۔ بچو، غلط مہٕ کٔرِو کینٛہہ۔ یِم چھِو تہٕ تِم، یہِ معاشرٕ سُدھٲرِو حنفی اہل حدیث یِکوَٹہٕ۔ کیٛازِ؟ معاشرٕ کوٚروٕ اَسے خراب، معاشرٕ چھُ بدلاوُن تہِ اَسے۔ یُتھ نہٕ تَمہِ انگریزی پرووربٕکۍ مصداق بٔنِو۔ Everyone wants to change the environment, but no one changes himself. پرٛٮ۪تھ کانٛہہ چھُ وَنان، ماحول گوٚو خراب، ماحول گوٚو خراب، ماحول گوٚو خراب۔ دَپان، ہے، ماحول گوٚو سُدھرُن، مگر پَنُن پان نہٕ سُدھراونہٕ خٲطرٕ تیار، پَنُن پان نہٕ بدلاونہٕ خٲطرٕ تیار کینٛہہ۔ خانٛدر بنٲیِو سہل تہٕ آسان، نکاح بنٲیِو سہل تہٕ آسان، مسجدن منٛزٕے کٔرِو زیادٕ نکاح۔ گرن منٛز چھُ آسان اختلاط، اور زیادٕ مہٕ کٔرِو اسراف تہٕ فضوٗل خرچی کینٛہہ، حدس منٛز روٗزِو، لِمٹس منٛز روٗزِو۔ اگر روٗزِو، تیٚلہِ گٔژھِو کامیاب، نتہٕ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ پریشٲنی تہٕ مُصیبتن ہُنٛد سامنہٕ۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ دوٚیِم آیہِ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدة وخلق منها زوجها وبث منهما رجالا کثیرا ونساء۔ اے انسانو، کھوٗژِو تٔمِس رۄبس، ییٚمۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ، تٔمۍ سٕے نِش کوٚرُن تسُنٛد جورٕ پٲدٕ۔ یِمنٕے دۄن نِش کٔرنِو تُہۍ بازرٕکۍ، گامٕکۍ، کرٛہِنۍ، وۄدٕلۍ، سفید، کورِ، لڑکہٕ پٲدٕ۔ یہِ سورُے چھُ اللہ تعالیٰ ہن شروع کوٚرمُت کٔمِس پٮ۪ٹھ؟ آدم علیہ الصلوۃ۔ أمِس دِژٕن گۄڈٕنِچ جورٕ کائناتس منٛز، سۄ گٔے حوا علیہا السلام۔ یِمنٕے دۄن نِش کٔرِو رۄبن پٲدٕ۔ رۄب فرماوان، یُتھ نہٕ وۄنۍ نکاح وِزِ ٲسِو ژھانڈان ذات، رنگ، رۄپیہِ، بنگلہٕ، باغ، زٔمیٖن، دینار، درہم، حسب، نسب۔ یِم چیٖز چھِنہٕ رۄبس نِش معیار کینٛہہ۔ ییٚلہِ نکاح ٲسِو کران، تَمہِ ساتہٕ ٲسۍزیو وٕچھان دیٖن۔ کیٛاہ ٲسۍزیو وٕچھان؟ ییٚلہِ لڑکہٕ وٕچھنہِ گٔژھِو، کیٛاہ وٕچھِو؟ اذا اتاکم من ترضون دینہ وخلقہ فزوجوہ۔ ییٚلہِ لڑکہٕ آسہِ دیندار، سُہ دِیہِ پیغامِ نکاح، أمۍ سُنٛد پیغامِ نکاح ٲسۍزِ قبوٗل۔ اگر نہٕ دیندار لڑکس پیغام کٔرِو قبوٗل، تیٚلہِ کیٛاہ فرمان؟ وَإِن لَمْ تَفْعَلُوا تَكُنْ فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ عَرِيضٌ۔ ییٚلہِ دیندار لڑکن دِیِو دکہٕ، دیندار لڑکن دِیِو نہٕ پیغامس یورٕ جواب پازِٹِولی کینٛہہ، مثبت کینٛہہ، دٔپِو، ہے، مےٚ کیٛاہ کرُن ریشس؟ ہے، لڑکہٕ ہسا چھُے درسگاہ چلاوان، مےٚ کیٛاہ کرُن درویشس؟ ہے، لڑکہٕ ہسا چھُے فورتھ کلاس مُلٲزِم، بیٚیہِ چھُے الحمدللہ نمازِ گُزار۔ مےٚ کیٛاہ کرُن؟ مےٚ وَن پیٚٹھۍ وٲنۍ کیٛاہ چھُ زینان؟ پیٚٹھۍ وٲنۍ کیٛاہ چھُ؟ رۄپیہِ لچھ کھنٛڈ چھےٚ سا آمدنی، پتہٕ حلال چھا یا؟ بنگلہ چھُ سا ترٛےٚ پور؟ آ، تیٚلہِ گژھِ کوٗر آباد۔ اَسہِ چھُ باسان بنگلو سۭتۍ گژھِ آباد، رۄپیو سۭتۍ گژھِ آباد۔ راتھ اوسُس بہٕ أکِس جایہِ، ناو وَنہو نہٕ کینٛہہ۔ أکِس جایہِ حظ اوسُس دۄہلہِ جمعہ پٔرِتھ۔ تَتہِ اوس کورِ مٲلۍ نیوٗمُت کورِ۔ دوٚپُن، ٹچِنگ 1 کرورس سۄن۔ کوٗتاہ؟ صرف درٛاے 2 ؤری۔ آز چھِ کوٗر آمٕژ واپس۔ رۄپین منٛز چھُنہٕ قرار تہٕ سکوٗن، سۄنس منٛز چھُنہٕ قرار تہٕ سکوٗن، چھُ دیٖنس منٛز۔ فرمووُکھ، ییٚلہِ لڑکہٕ ٲسِو ژھانٛڈنہِ گژھان، تتہِ ٲسِو وٕچھان دیٖن۔ ییٚلہِ وۄنۍ لڑکی وٕچھنہِ گٔژھِو، ژور چیٖز چھِ وٕچھان۔ ییٚلہِ کانٛہہ لڑکی وٕچھنہِ گژھِ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ حدیث۔ بہٕ چھُسو ونان تۄہہِ حدیث تہٕ قرآنٕے یوت۔ پتہٕ چھُسو ونان یِمن سلفن ہٕنٛدۍ اقوال تہِ سۭتۍ۔ فرمووُکھ، "تنكح المرأة لأربع۔" أکِس لڑکی سۭتۍ چھِ ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ اکھ ذہنہ چھُ لمالها، سُہ چھُ وٕچھان مال کوٗتاہ ترِ اتہِ۔ اتہِ کوٗتاہ چھُ یہِ کورِ مول أمیٖر، مےٚ کوٗتاہ میلہِ؟ گوٚو اکھ۔ ولجمالها، بیٛاکھ مینٹلٹی، سُہ چھُ وٕچھان خوٗبصوٗرتی۔ خوٗبصوٗرتی چھا روزن واجِنۍ؟ اگر بہٕ کلس تُلہٕ ٹوٗپۍ تھوٚد، اتہِ چھُ مس مۄکلیومُت۔ ییٚلہِ بہٕ از چھُس دِوان تِمن پرٛانٮ۪ن دوستن کُن نظرا، یِم مےٚ سۭتۍ کالجہِ ٲسۍ پران، یِم مےٚ سۭتۍ باقٕے جاین ٲسۍ پران، ییٚلہِ تِمن کُن نظرا دِوان، پتہٕ چھِ تِم منٛزٕ ہاوان کالجِکۍ فوٹو، ہایر سیکنڈری ہٕنٛدۍ فوٹو، جوٲنی ہٕنٛدۍ فوٹو، تتہِ کوٗتاہ مس چھُ اوسمُت۔ آہا۔ از چھِ نظر دِوان، مس چھُ مۄکلیومُت۔ خوٗبصوٗرتی چھا روزن واجِنۍ؟ مال چھا روزن وول؟ فرمووُکھ، بیٛاکھ چھُ وٕچھان خوٗبصوٗرتی۔ گٔے زٕ۔ ولحسبها، بیٛاکھ ذہنہ، سُہ چھُ وٕچھان بڑِ خاندانٕچ چھا۔ یہِ چھُ خاندان بنوومُت ژےٚ تہٕ تھوٚد تہٕ بوٚڑ چھا کانٛہہ خاندان؟ یہِ چھُ بنوومُت رۄبن امہِ خٲطرٕ، لتعارفوا، تاکہِ أسۍ پرٛزناووکھ۔ یہِ گوٚو ڈار صٲب، یہِ گوٚو گنے صٲب، یہِ گوٚو میٖر صٲب، یہِ گوٚو شیخ صٲب، یہِ گوٚو بٹ صٲب۔ رۄب چھُ دپان بٹ، شیخ، سید وغیرہ وغیرہ، یِم چیٖز چھِنہٕ رۄبس نِش بکار یِنہٕ وٲلۍ۔ رۄبس نِش چھُ بکار یِنہٕ وول الا الذین آمنوا وعملوا۔ سُہ کرٛہُن ٲسۍتن، وۄدُل ٲسۍتن یا سفید ٲسۍتن، عربُک ٲسۍتن یا بیٛاکھ ہا چھُ وٕچھان تھدِ خاندانٕچ چھا۔ پتہٕ وَنان بیٛاکھ، ولدینہا۔ کانٛہہ لڑکہٕ چھُ تیُتھ آسان، بہٕ وٕچھِ دیٖندار چھا۔ رسول فرماوان، زورٕ پٔرِو، صلی اللہ علیہ وسلم۔ کینٛہہ چھِو نہٕ پران، صلی اللہ علیہ وسلم۔ فرماوان، فاظفر بذات الدین، دیٖنس ٲسۍ ترجیح دِوان۔ کتھ ٲسۍ دِوان ترجیح؟ حسب ٲسۍتن کمٕے، رۄپیہِ ٲسۍتن کمٕے، رنگ ٲسۍتن کمزورٕے، حسب ٲسۍتن کمزورٕے، دیٖنس ٲسۍ ترجیح دِوان۔ ییٚلہِ دیٖنس ترجیح دِکھ، فاظفر بذات الدین تربت یداک، تیٚلہِ کرِ چٲنۍ اتھٕ خاک آلوٗد۔ اتھ کوٚر شرح محدثین کرامو، تیٚلہِ کری برکت پروردگار۔ کیٛاہ کری؟ دیٖنس چھِ برکت، ایٖمانس چھِ برکت، اسلامس منٛز چھِ برکت، رۄپین تہٕ شکلہٕ صوٗرتس منٛز چھنہٕ برکتا۔ ییٚلہِ تُہۍ دیٖنس دِیِو ترجیح، دیٖندارسٕے آسہِ پتہ نکاح کیٛاہ گوٚو، رشتہٕ کیٛاہ گوٚو۔ دیٖندارسٕے آسہِ پتہ خاندارنہِ ہٕنٛدۍ کیٛاہ چھِ حقوٗق۔ ییٚتہِ زن ونہٕ بہٕ، اتھٕ تُلِو تھوٚد، ییٚمِس حدیث چہِ روشنی منٛز پتہ چھِ خاندارنہِ ہٕنٛدۍ کیٛاہ چھِ حقوٗق، کٔژن نفرن آسہِ پتہ؟ دۄن، ترٛٮ۪ن۔ کٔشیٖرِ ہٕنٛدِس مردس چھنہٕ پتہٕے مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق، کٔشیٖرِ ہٕنٛزِ زنہِ چھنہٕ پتہٕے مےٚ کیٛاہ چھِ خاندار سٕنٛدۍ۔ ییٚتہِ چھِ یِہوٚے ڈنڈا ونڈا تھاوان گٔنٛڈِتھ، کالہٕ تہِ چوب، صُبحن تہِ چوب۔ ہُتہِ چھَس واپس پھیران، وُہو جورا نِنَس کٔرِتھ، تٔمِس تہِ چھُ دِل شہلان۔ کۄس؟ زنہِ موٚڑ چھِ یِوان، سۄ چھَس وُہو جورا نِوان کٔڑِتھ۔ یہِ کۄس زٔنیا گٔے یۄس صُبحٲے خاندارس نیرنہٕ وِزِ چھِ ونان، انا للہ و انا، دپان چھَس اورے مہٕ یہِ۔ چھَنا ونان تہِ اَجہِ؟ گژھ گوکھ بالہٕ ڈُلہٕ، نعوذ باللہ من غضب اللہ۔ گژھ گوکھ گاڑِ تل، ستاو تُلُتھ مےٚ۔ خاندار تہِ چھُس واپس نیران، ہیک کوٚر بہٕ یہِ ہُہ، ہیک کوٚر بہٕ یہِ۔ یِمن چھِ شیخ زہرِنۍ، یِمے گٔے حقوٗق۔ یِم گٔے حقوٗق، یہِ گٔے جہالت۔ کیٛاہ گٔے؟ رسول اکرم صلی اللہ علیہ وسلمس نِش آو مرد، ما حق المرأة علی الزوج؟ تُہۍ چھِو حض مولویَس نِش گٔمٕتۍ؟ مےٚ وَن، مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق؟ گٔمٕتۍ چھِوا؟ صرف تُلوٕ مولویَن ستاو، کٔرِوہوکھ سوالٕے یوت۔ چِلَے ٹھوس تہٕ میٚژ کوٚت گوٚو؟ تھاپڑے لٲے تہٕ چرٛۄنٛڈ کوٚت گوٚو؟ یکدم چھِوکھ کران سوالہ یِمے۔ زانٛہہ گٔیوٕ نہٕ ہیٚچھنہِ، مےٚ ہیٚچھناو تہٕ نٮ۪ماز، مےٚ ہیٚچھناو تہٕ عقیٖدٕ، مےٚ ہیٚچھناو تہٕ یہِ حقوٗق۔ گٔمٕتۍ چھِوا زانٛہہ؟ وضوٗ نہٕ تگان ییٚتہِ 90% لُکن کرُن۔ یِمے چھِ بحث کران، پتہٕ چھِ لیکھان کمنٹ کتھ پٮ۪ٹھ؟ موبایلس پٮ۪ٹھ۔ وضوٗ نہٕ تگان أمِس کرُن، أمِس نہٕ پتہ غسل۔ یِہوٚے چھُ مولویَس، ییٚمۍ بِچارن 13 ؤرین، 24 ؤرین، 25 ؤرین أچھن ہُنٛد گاش آسان خرچومُت کِتابن پٮ۪ٹھ، پرنس پٮ۪ٹھ۔ یِہوٚے چھُ وۄتھان تھوٚد، ییٚمِس نہٕ وُنہِ لُغوی طور معنی پتہ علم کیٛاہ گوٚو۔ یِہوٚے چھُ مولویَس وۄتھان تھوٚد، دپان چھُس، وۄتھ میٲنِس سوالس دِ جواب۔ بے ادب قوم، پتہٕے نہٕ کِتھ پٲٹھۍ چھُ سوال کرُن، کِتھ پٲٹھۍ چھُ ہیٚچھُن۔ یتھ قومس نہٕ پننٮ۪ن علماہن ہُنٛد احترام آسہِ، سُہ قوم گژھِ نہٕ کامیاب تہٕ کامران۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، فرمووُکھ، یُس قوم نہٕ پننٮ۪ن زِٹھٮ۪ن ہُنٛد حق زانہِ، ولم يعرف حق كبيرنا فليس منا۔ یتھ قومس نہٕ پننٮ۪ن زِٹھٮ۪ن ہُنٛد شرف تہٕ حق آسہِ معلوم، سُہ قوم گژھِ نہٕ کامیاب۔ امامن کٔرِو عزت، علماہن کٔرِو عزت، یتھ مکتبہ فکرس سۭتۍ آسہِ تہٕ تتھ۔ از چھُ ٹنڈا بنیومُت مسجدن منٛز، یکدم چھُ مقتدی وۄتھان تھوٚد۔ أمِس نہ آسان پتہٕے بخاری کیٛاہ گوٚو۔ اگر بہٕ أمِس ناو پرٛژھٕ، وَن بخاری شریفس کیٛاہ ناو، ہیٚکیٛاہ ؤنِتھ؟ ہیٚکیٛاہ ؤنِتھ؟ وَن بخاری شریفُک یُس ترتیٖب دِنہٕ وول امام بخاری، وَن تٔمِس کیٛاہ ناو؟ ناو چھُسا پتہ؟ وَن بخاری شریفس منٛز کۭتیاہ تکرار بغٲر احادیث؟ وَن متواتر حدیث کیٛاہ گوٚو؟ ہیٚکیٛاہ ؤنِتھ؟ وَن مرفوع حدیث کیٛاہ گوٚو؟ وَن موضوع کتھ چھِ ونان؟ وَن منقطع کتھ چھِ ونان؟ وَن متروک کتھ چھِ ونان؟ ہیٚکیٛاہ ؤنِتھ؟ یِہوٚے چھُ وۄتھان تھوٚد، یِہوٚے چھُ بے عزت کران۔ أمِس ییٚمۍ 18 ؤرین پنٕنۍ زندگی چھِ صرف آسان کٔرمٕژ پرنس تہٕ پرناونس پٮ۪ٹھ۔ نہ، یہِ چھُنہٕ صحیح طریٖقہٕ۔ تہٕ مولوی تہِ کِتھۍ چھِ پتہٕ، اللہ تعالیٰ چھُ بہتر زانان۔ تِم تہِ چھِنہٕ پتہٕ پتہٕ برونٛٹھا وٕچھان، پتہٕ برونٛٹھا وٕچھان۔ پتہٕ چھِ أسۍ کھٔجل خار گژھان کتہِ؟ نیشنل میٖڈیاہس پٮ۪ٹھ چھِنہ گژھان؟ نیشنل میٖڈیا چھُ ونان، ہے، کیٛاہ سا کوٚروٕ یہِ؟ ہے، ییٚتہِ ہسا چھُ مُسلمان مُسلمانس لایان، مولوی چھُ مُقتدین لایان۔ یہِ بکواس کٔرِو بنٛد پننیو مسجدو منٛز، ہیٚچھنُک کٔرِو کردار پیش۔ اگر بہٕ ونو غسلس کۭتیاہ فرائض، پتہ چھا؟ اگر بہٕ ونو نماز کۭتیاہ شرائط، پتہ چھا؟ 40 ؤری ووت نا نماز پران، ؤنۍتن مےٚ کانٛہہ نمازِ ہٕنٛدۍ شرائط، ؤنۍتن مےٚ نمازِ ہٕنٛدۍ ارکان، پتہ چھا سا؟ ژےٚ نَے بیسِک پتہ، ژٕ کتھ پٮ۪ٹھ چھُکھ بحث کرنہِ درٛامُت؟ ژٕ کر کٲنٛسہِ عٲلمس نِش زانو یہِ تلمُذ تہ، ژٕ ہیٚچھ۔ ژےٚ چھُے نہٕ وُنہِ سورہ فاتحہ تگان پرُن۔ بہٕ دِمہٕ ہٲیِتھ، 90% چھِ کٔشیٖرِ منٛز تِم، یِمن نہٕ سورہ فاتحہ چھُ تگان پرُن۔ 90% مُسلمان چھِ تِم، یِمن نہٕ سورہ فاتحہ چھُ تگان پرُن۔ کیازِ؟ ریسرچ چھُ کرنہٕ آمُت، صرف چھِ 10% یِم زن دارالعلومن سۭتۍ، علماہن سۭتۍ چھِ وابستہٕ پاپولیشنہِ منٛز۔ 90% چھِ یِم دارالعلومو تہٕ علماہن نِش چھِ بعیٖد، یِمن نہٕ پتہٕے چھِ اصوٗلِ تجویٖد کیٛاہ چھِ، یِمن نہٕ پتہٕے چھِ قرأتٕکۍ اصوٗل چھِ کیٛاہ۔ اور بہٕ دِمہٕ ہٲیِتھ، یتھ مسجد منٛز آسہِ نہٕ پٔتمٮ۪ن 200 ؤرین اندر اکھ قرآنِ مجیدُک گردان تہِ گوٚمُت مکمل، درسِ قرآن گوٚمُت چھا؟ یتھ مسجد گٔے 50 ؤری بنٲومٕتِس، ؤنِو سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام چھُوا درسِ قرآن مکمل کوٚرمُت؟ کوٚرمُت چھُوا؟ سُہ قوم کیٛاہ وَنہِ، ییٚمۍ نہٕ 50 ؤرین مسجد بناونہٕ پتہٕ اکہِ لٹہِ کوٚر درسِ قرآن مکمل؟ سُہ کیٛاہ وَنہِ، بہٕ چھُس وفادار؟ بہٕ وَنو تۄہہِ پانس ہٮ۪تھ، کُس چھُ تۄہہِ منٛز سُہ، ییٚمۍ زٕ بٔڑۍ سوٗرٕ چھِ پٔرمٕتۍ درسن، سورہ بقرہ تہٕ سورہ آلِ عمران درسن پٔرمٕتۍ چھِوا؟ کیٛاہ کرِ یہِ قوم ترقی تہٕ کیٛاہ وَنہِ، بہٕ چھُس وفادار تہٕ ہوشیار؟ ییٚمۍ نہٕ سورہ بقرہ آسہِ درسن پوٚرمُت، ییٚمۍ نہٕ سورہ آلِ عمران آسہِ درسن پوٚرمُت۔ اچھا، پارہ عم چھوا درسن پٔرمٕژ؟ 30م پارٕ پٔرمٕژ چھوا؟ وجہ؟ یِہوٚے گٔے جہالت۔ یتھ اُمتس یُس گۄڈنِچ وحی آیہِ، گۄڈنیُک لفظ، ییٚمہِ پتہٕ محمد بنیو رسول صلی اللہ علیہ وسلم، سُہ کیٛاہ اوس؟ اقرا۔ کیٛاہ اوس؟ پڑھیے، بڑھیے اور چڑھیے۔ ییٚمۍ پوٚرمُت آسہِ، تٔمۍ سٕے یی قیامتس اندر وننہٕ، اقرا، پڑھتے جا، پڑھتے جا، چڑھتے جا، پڑھتے جا، چڑھتے جا۔ قرآنِ مجیدس کۭتیاہ آیات؟ 6666۔ 6666 درجات آسن۔ أمِس مُسلمانس یی وننہٕ پَر، ییٚتھٮ۪تھ ژٕ رُککھ تٔتھی چھُ چون درجہٕ۔ ییٚمۍ نہٕ اکھ آیتہِ پوٚرمُت آسہِ، سُہ آسہِ بۄنہٕ کَنے۔ سُہ کوٚت کھسہِ ہیوٚر؟ سُہ کوٚت کھسہِ ہیوٚر؟ ہیوٚر کھسہِ سُہ، ییٚمۍ 6666 آیاتن سۭتۍ آسہِ رشتہٕ تھوٚمُت چھا؟ بس یہِ چھُ مسجدن ہُنٛد پیغام، یہِ چھُ ییٚمہِ خطبہ نکاحُک پیغام۔ اتے آو مرد، دوٚپُن، بہٕ چھُس خاندرٕ وول، مےٚ وَن، مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، تُہۍ تہِ بوٗزِو، بہٕ وَنہو ژور از، باقٕے وَنہو بیٚیہِ ساتہٕ اگر موقعہٕ آو انشاءاللہ۔ فرموو گۄڈٕنیُک، اذا اعتمت فاطعمها۔ گۄڈٕنیُک حق چھُے، خانٛدرٕ پتہٕ ییٚلہِ پانس کھٮ۪کھ، اکھ لُقمہٕ ترٲوزِ پننِس ٲسس، بیٛاکھ لُقمہٕ ترٲوزِ خانٛدارنہِ ٲسس۔ یُس یہِ خانٛدارنہِ لُقمہٕ ترٛایَکھ ٲسس، یہِ لیکھی صدقس منٛز، اجر و ثوابس منٛز پروردگار۔ اگر ییٚتہِ ترٛاوو ڈلہٕ وَن انگلن، حالات روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھن؟ خراب گژھِ نا؟ اگر ییٚتہِ چون نیٚچوٗ پِلنایہِ چانہِ نۄشہِ بتہٕ میوٚنٛڈا کالچن، حالات روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھن؟ یِم تہِ کِچنس منٛز بانہٕ، تِم پھۄلن تالہِ۔ اَکہِ اَندٕ لایہِ مول بانہٕ، بیٚیہِ اَندٕ لایہِ موج بانہٕ، بیٚیہِ اَندٕ لایہِ بیٚنہِ بانہٕ۔ ہتٲے آو پِلناوان خانٛدارنہِ۔ ییٚتہِ گوٚو سُے اَصٕل یُس گۄگل کھالہِ چانہِ نۄشہِ، یُس چوب دی چانہِ نۄشہِ، سُہ گوٚو اَصٕل؟ سُہ گوٚو اَصٕل؟ ایاکم الظلم فإن الظلم ظلمات یوم القیامہ۔ ظلمہٕ نِش بٔچِو، ظُلم آسہِ انہِ گٔٹ، یِمن نۄشن مہٕ کٔرِو ظُلم۔ ییٚلہِ خانٛدر کوٚرُتھ، اَمہِ پتہٕ چھے ژےٚ وۄنۍ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق، بہٕ کرٕ نہٕ اِنکار، وۄنۍ چھے خانٛدارنہِ ہٕنٛدۍ تہِ حقوٗق۔ تِمن منٛز چھُے اکھ حق، خانٛدرٕ پتہٕ ییٚلہِ پانس لُقمہٕ ترٛایَکھ ٲسس، بیٛاکھ لُقمہٕ ترٛٲوزِ کٔمِس؟ وَإِذَا كَسَوْتَ فَاكْسُوهَا۔ ییٚلہِ پانس لاگکھ نوٚو پلو، خانٛدارنہِ تہِ لٲگۍ زِ۔ وَلَا تَضْرِبِ الْوَجْهَ۔ اگر غلطی گٔیَس، بٕتھِس لٲگۍ زٮ۪س نہٕ۔ وَلَا تُكَبِّحْ۔ بُرٕ بلہٕ ؤنۍ زٮ۪س نہٕ۔ ییٚتہِ چھِ شکایت یِوان، ییٚتہِ چھِ ہشہِ ماجہِ تہِ لیٚکھٕ ژاران، سٲجن تہِ لیٚکھٕ ژاران، ہیرٕ بابس تہِ لیٚکھٕ ژاران، سٲرسٕے خاندانس لیٚکھٕ ژاران، اگر نہٕ بتہٕ توٚگُس رنُن، اگر نہٕ چاے تٔگٕس بناوٕنۍ، اگر نہٕ کُنہِ ساتہٕ لِوُن تہٕ ڈُوُن توٚگُس۔ خاندانن ہٕنٛدِس خاندانس چھِ یِوان کیٛاہ کرنہٕ؟ کورِ لیٚکھ، ماجہِ لیٚکھ یِوان کڑنہٕ، بیٚنہِ لیٚکھ یِوان کڑنہٕ اور نام کیٛاہ یِوان کڑنہٕ۔ پتہ ما چھِ حقوٗق کیٛاہ چھِ، پتہ ما چھِ رشتہٕ کیٛاہ چھِ۔ فرمووُکھ، ریشہِ سۭتۍ یوت چھُنہٕ مُسلمان۔ یہِ چھُنہ زیوٗٹھ ریش، زیوٗٹھ گژھِ آسُن کِنہٕ ژھوٚٹ؟ تیٚلہِ کیٛازِ چھُو تۄہہِ ژھوٚٹ تھوٚومُت؟ تُہۍ تہِ زیٹھرٲیِو۔ رسول اللہ صلی اللہ علیہ وسلمن کوٚرا پننِس ریشے مُبارکس کٹ کِنہٕ تِمو ترٛوو یَلہٕ؟ کٹ کوٚرکھا کِنہٕ یَلہٕ ترٛوو؟ تِم ٲسیا ساروی کھۄتہٕ زیادٕ شوٗبہِ دار کِنہٕ بہٕ چھُس کِنہٕ ژٕ چھُکھ؟ تِمے ٲسۍ نا شوٗبہِ دار؟ تِم ٲسیا ریشے مُبارک یَلہٕ ترٛٲیِتھ شوٗبہِ دار کِنہٕ ژٔٹِتھ؟ تیٚلہِ کیٛازِ چھِو تُہۍ ژَٹان؟ دٔپِو، أسۍ چھِنہٕ ماننٕے۔ أسۍ چھِ توتہِ پران، یوٚت بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ ریش تہِ ژَٹَے، توتہِ چھُس اُمتی۔ رُشوت تہِ کھٮ۪مَے، زار تہِ گِنٛدَے، توتہِ چھُس اُمتی۔ یہِ ما چلہِ؟ ژھوٚرُے دعوا ما چلہِ؟ من احب سنتی، ییٚمۍ میٲنِس طریٖقس سۭتۍ کوٚر محبت، تٔمی کوٚر محبت۔ کٔمِس سۭتۍ؟ کٔمِس سۭتۍ؟ اَسہِ تہِ سارنٕے وۄٹَے یوت تُلُن، ہُمن تہِ تہٕ یِمن تہِ، مولوِین تہِ تُجوٕ وۄٹَے یوت تہٕ سیٲسی دانن تہِ تُجوٕ وۄٹَے یوت۔ واہ، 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 واہ۔ سارنٕے کوٚروٕ واہ، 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 واہ۔ نہ توٚروٕ فِکرِ ہُمو کیٛاہ کوٚر، نہ توٚروٕ فِکرِ یِمو کیٛاہ کوٚر۔ پانہٕ اگر پرہاو، تیٚلہِ ترِ ہے فِکرِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، اگر ریشلس آسہِ گز لاگُن، ییٚمِس مشتاق احمد ویریس آسہِ گز لاگُن، یہِ چھا صحیح مسلمان؟ یہِ کَمہِ سۭتۍ لٲگِوس؟ ریشہِ سۭتی یوت چھُنہٕ مسلمان، نمازِ سۭتی یوت چھُنہٕ مسلمان۔ فرمووُکھ، خیرکم، اتھ چھِ وَنان اسمِ تفضیل، سپرلیٹو ڈگری، یِمو انگریزی پوٚرمُت آسہِ، سپرلیٹو۔ خیرکم دۄیہِ لٹہِ۔ تۄہہِ اگلر کیو مسلمانو منٛز چھُ ساروی کھۄتہٕ بہتر کُس؟ لِأَہْلِہِ، یُس پننہِ خاندارنہِ سۭتۍ رُت آسہِ۔ کٔمِس سۭتۍ رُت آسہِ؟ أسۍ چھا خاندارنٮ۪ن سۭتۍ رُت؟ رسول اللہ صلی اللہ علیہ وسلمس ٲسۍ 12 نکاح۔ کٔژ؟ تِم کِتھۍ ٲسۍ پننٮ۪ن خاندارنٮ۪ن سۭتۍ؟ تِمو چھا زانٛہہ لویمُت پننہِ خاندارنہِ؟ حدیثس اندر چھُ اَتہِ، پٮ۪ن کوٚت گوٚو؟ فرمان، ییٚلہِ خاندارِنۍ تہٕ خٲدِم کرِ ہا اورٕ یورٕ، یِتھ پٲٹھۍ ٲسۍ کڑان مسواکہِ مُبارک، دپان ٲسِس، ییٚمہِ سۭتۍ لایہِ ہا۔ مگر خوف چھُم، اگر مسواک سۭتۍ زیٖر کٔرمو، میدانِ محشرس منٛز پرٛژھم پروردگار۔ یہِ گوٚو مسواکہِ مُبارکس سۭتۍ۔ دستِ مُبارک چلو نہٕ تِمو زانٛہہ پننہِ خاندارنہِ۔ سُہ شیہن لیٚکے تُلان تہٕ لیٚکے۔ أمۍ سٕے گوٚو کِچن تہِ، أمۍ سٕے گوٚو وٲر تہِ، أمۍ سٕے گوٚو باغ تہِ، أمۍ سٕے گوٚو گُپُن تہِ، أمۍ سٕے گوٚو نیٚچوٗ تہِ، أمۍ سٕے گٔے کوٗر تہِ۔ ژٕ چھِیَس خۄجہِ۔ ژٕ کیٛاہ چھِیَس؟ اگر پتہٕ بتس آسہِ اورٕ یورٕ، چایہِ آسہِ اورٕ یورٕ تہٕ یکدم چھِیَس قسم کھٮ۪وان۔ دپان چھِیَس، وۄنۍ چھِیَم بیٚنہِ۔ انا للہ و انا الیہ۔ وُنۍ ٲس مےٚ کران بٔچی یورٕ نیران نیران فون۔ ودان ودان ٲسٕم فون کران۔ دوٚپُن، دُعا کٔرۍزٮ۪م، اللہ تعالیٰ کٔرنَس ڈٮ۪کہٕ پوٗرۍ عطا۔ دوٚپُن، خاندار چھُم تیُتھ نالایق تہٕ نابکار۔ دوٚپُن، تٔمۍ آسہِ مےٚ ساسہِ لٹہِ ووٚنمُت، زن چھِ یِم حضرت فاطمہ ہس ہِش۔ انا للہ و انا الیہ۔ کٔژِ لٹہِ؟ مےٚ دوٚپمَس، کران کیٛاہ چھُے؟ دوٚپُن، دۄہس تہِ شراب، راتس تہِ شراب۔ دۄہس تہِ شراب، راتس تہِ شراب۔ أمِس لڑکس کیٛاہ پتہ دیٖن کیٛاہ گٔے تہٕ خاندارِنۍ؟ پرنٲیہُکھ پنٕنۍ بچہِ۔ تہٕ خاندارنہِ تہِ مۄختصر کرٕ بہٕ، خاندارنٮ۪ن تہِ ونہٕ بہٕ، یِم میانہِ ہمشیر چھِ، ژےٚ تہِ تھٲوٕتھ نہٕ قدرا زیادٕ کینٛہہ، ژےٚ تہِ چھے نہٕ پتہ خاندار کیٛاہ گوٚو۔ اگر ژےٚ پتہ آسی، پوٚرمُت آسہِ، ژےٚ تہِ مےٚ آیا وننہٕ، ہو جنتک و نارک، خاوندٕے چھُے جنت تہٕ خاوندٕے چھُے جہنم۔ گرٕ واجنہِ خٲطرٕ چھُ خاوندٕے جنت تہٕ خاوندٕے، خاوندٕ سٕنٛز کٔرٕتھ اطاعت تہٕ جنت، خاوندٕ سٕنٛز کٔرٕتھ نافرمٲنی۔ دِگر پرکھ، شام پرکھ، خۄفتن پرکھ، فجر پرکھ، نفل پرکھ، سنت پرکھ، فرض پرکھ۔ ترٛٮ۪ن شخصن چھُے نہٕ نٮ۪مازٕے کران قبوٗل پروردگار۔ اکھ چھِ تِمو منٛز خاتوٗن، یہِ چھُ ابو داؤد کتاب الصلاۃ۔ یہِ چھِ فجر پران، یہِ چھِ عصر پران، ظہر پران، نفل پران، سلام پھیران تہٕ اسلام چھُ دپان نٮ۪مازٕے چھے نامنظور۔ یہِ چھُ رجوع کران اسلامس کُن، مےٚ کیازِ نٮ۪ماز نامنظور؟ أمِس اسلام دپان خاوند چھُے ناراض، یوٚتام خاوند چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سنت قبوٗل۔ یہِ چھُ اسلامس کُن رجوع کران، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ سنن ترمذی کہِ حوالہٕ، ژےٚ اوسُے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، از ونو گیسس پٮ۪ٹھ بتہٕ سیُن چاے، ژےٚ کوٚرُے خاوندن آلو، ژےٚ دوٚپُتھ نہ بہٕ کرٕ گۄڈٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ اسلام چھُ دپان بتس گٔژھِن وگرے، چاے گٔژھِن کمزور، سیُن گٔژھِن کمزور۔ مگر خاوند سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ اگر خاوند کوٚرُتھ ناراض گنٹس 2 گنٹن، تیٖتِس کالس عرشہِ تہِ ناراضگی۔ اگر اتھ حالتس اندر گُزرے کانٛہہ اُمتٕچ ہمشیر، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ پروردگار۔ جنتُک مُشُک تہِ دِیس نہٕ ذاتِ پاکہِ حضرت اللہ۔ اسہِ ووٚن نا زایہِ کورٮ۪ن، ووٚن نا، اسہِ کیٛاہ ہیٚچھنایہِ تِم؟ مُجہِ ژیوٚٹ بناوُن، گنڈٕ ژیوٚٹ بناوُن، بیٚیہِ کِچنس دۄیہِ ترٛیٚیہِ لٹہِ دۄہس صفٲیی۔ تِمن ہٕنٛدِ خٲطرٕ کوٚرا اجتماع زانٛہہ؟ تِمن گٔے یِہوٚے مٲنٛزِ راتھا وٲنٛزِ راتھا۔ بیٚیہِ گٔے شاپنگ کمپلیکس پلووم نِنۍ، بیٚیہِ یپٲرۍ نِنۍ بڈگوم۔ تِمن گٔے یہِ شاپنگ واپنگ، تِمن کتہِ گٔے دیٖن پتہ؟ کورٮ۪ن ہٕنٛدِ خٲطرٕ چھُیی نہٕ زن دیٖن، نہ۔ اسہِ چھِ تھٲومٕژ مسجد تہِ مردن ہٕنٛدے خٲطرٕ، درسگاہ تہِ مردن ہٕنٛدے خٲطرٕ۔ یِم تھایہِ اَسہِ صرف یِہوٚے گُپنن سۭتۍ، چارواین سۭتۍ، کِچنس سۭتۍ، رننس تہٕ بیلنس سۭتۍ۔ ترٛیٚیِم تہٕ ٲخری آیہِ، أتھۍ سۭتۍ کرو اختتام۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ کورِ مالیو، گوٚبرٕ مالیو، خاندرٕ برونٛہہ چھُو گۄڈٕنیتھ حلم دٲرمُت پانہٕ ؤنۍ، معاہدٕ کوٚرمُت پانہٕ ؤنۍ، ایگریمنٹ کوٚرمُت پانہٕ ؤنۍ، قول و قرار کوٚرمُت پانہٕ ؤنۍ۔ دوٚپمُت چھِ تِس، مےٚ چھِ کوٗر ضروٗرت بس، بیٚیہِ چھُنہٕ مےٚ کِہیٖنۍ ضروٗرت۔ یی چھا وَنان گوٚبرٕ مٲلۍ؟ کورِ مٲلِس چھِ دِنۍ تہِ کوٗرٕے یوت، کورِ مٲلِس چھُنہٕ بیٚیہِ کینٛہہ خرچہٕ۔ نکاحس منٛز چھِ آسان زٕ خرچہٕ، اکھ گوٚو وٹھل ولیمہ، بیٚیہِ گوٚو مہر۔ یِم دۄشوے خرچہٕ چھِ آسان گوٚبرٕ مٲلِس۔ کٔمِس؟ کورِ مٲلِس چھِ صرف دِنۍ کوٗر۔ کیٛاہ چھَس دِنۍ؟ ییٚتہِ کٔمِس زیادٕ خرچہٕ؟ کیٛازِ؟ یہِ کیٛازِ کورِ مٲلِس خرچہٕ؟ دٔپِو، ییٚتہِ چھُ بُنیٲدی طور واریاہ مِکس۔ ییٚتہِ چھِنہٕ اَسہِ ہُم تہِ ٲسمٕتۍ بسان، تِہُنٛد گژھِ نا گۄڈٕ ہنا آسُن۔ تِہُنٛدُے چھُنہ یہِ تہِ مہراز۔ یہِ کُہُنٛد لفظ؟ یہِ چھُ سنسکرت لفظ۔ مہراز، مہرِنۍ، یہِ کُہُنٛد لفظ چھُ؟ بٹن ہُنٛد۔ کمن ہُنٛد؟ اسلٲمی لفظ کیٛاہ اوس؟ ناکح منکوحہ۔ یہِ چھُنہٕ تگان وننُے ییٚتہِ۔ تگیٛا ونُن؟ یہِ کیٛازِ تگہِ نہٕ ونُن؟ دٔپِو، اَسہِ چھُنہٕ پوٚرمُتُے۔ کۭتِس واتو تہٕ کیٛاہ ونو؟ بارات، یہِ کتہِ درٛامُت؟ یہِ چھُ بر یاترا منٛز درٛامُت۔ بارات، اسلامس منٛز چھُنہٕ باراتُک کنسپٹ۔ بارات، یہِ ٲسۍ تُلان بٹہٕ سۭتۍ پانس۔ 100، 150، تِمن ٲس تتہِ آسان ڈاوری انٕنۍ، تٔتھۍ ٲسۍ وتہِ پٮ۪وان ژوٗر، تٔتھۍ ڈِفینڈ کرنہٕ ٲسۍ تِم تُلان پانس سۭتۍ بر یاترا۔ کیٛاہ ٲسۍ تُلان؟ اَمے منٛز روٚٹ مُسلمانن بارات۔ وۄنۍ چھُ نوٚو ٹرینڈا۔ وۄنۍ پرو أسۍ مسجد منٛز نکاح، خٔزرن پٮ۪ٹھ، کوہدامس پٮ۪ٹھ۔ سٔتمہِ دۄہ یِمو ہے ستتھ۔ سٔتمہِ دۄہ کٔژ چھِو حض گژھان؟ یہِ کتہِ اوٚنوٕ؟ یہِ گٔے پنٕنۍ کٲرِستٲنیا وۄنۍ۔ سٔتمہِ دۄہ یِمو ہے۔ قولوا قولا۔ کورِ مٲلِس کوٗر بس، کورِ مٲلِس نہٕ بیٚیہِ کِہیٖنۍ۔ زٲم، یِمن گٔے الگ پلو۔ درُے، تِمن گٔے ہشہِ ہیرس گوٚو الگ پلو۔ سۄنہٕ وسا تہِ گوٚو ہشہِ الگ۔ یہِ کتہِ سا أنو؟ ہے، مسا کٔرِہُن کورِ مول بینڈ، مسا کٔرِہُن کمزور۔ یہِ نسا چھُ دیٖن کینٛہہ، یہِ چھُ غٲرن ہُنٛد تسلط۔ یہِ چھُ غٲرو تُہۍ تہٕ بہٕ کٔرمٕتۍ ہائی جیک۔ نکاح بنٲیِو سہل تہٕ آسان۔ مہر تہِ دِیِو تُہی، تُہی پرٛژھِو۔ رۄخصتی گژھِ، دوٚیمہِ دۄہ گٔے اصلی دعوت کرٕنۍ۔ یُس یہِ اَمے دۄہ چھِنہ دعوت یِوان کرنہٕ، یہِ چھُنہٕ اصلی سُنتُک طریٖقہٕ کینٛہہ۔ یاد گژھِ تھاوُن، گۄڈٕ گژھِ بٔچی اَنٕنۍ۔ یہِ میون گوٚبُر چھُنہ، یہِ نی بٔچی، یہِ پنٕنۍ خاندارِنۍ، میٲنۍ بٔچی، یہِ چھِ میٲنۍ بٔچی۔ یہِ نی میانہِ بٔچی۔ پتہٕ گژھِ دوٚیمہِ دۄہہِ کرُن اصلی دعوت، تٔتھۍ چھِ ونان ولیمہ۔ تتھ کیٛاہ چھِ ونان؟ ولیمہ تہٕ وٹھل۔ سۄ گژھِ کرٕنۍ یِہے زٕ ترٛےٚ سِنۍ گژھن تھاوٕنۍ۔ ترٛےٚ پھٔلۍ ماز ہیٚکہِ انسان کھٮ۪تھ۔ آز چھُ سارنٕے پراسٹیٹ، آز چھُ سارنٕے چربی، آز چھُ سارنٕے کیٛاہ کیٛاہ، یوٗرِک ایسڈ، کیٛاہ تام ایسڈ، کیٛاہ تام ایسڈ۔ اللہ تعالیٰ بہتر۔ یِم ٹھیلہٕ ویلہٕ بچٲیتو، یِم گۄژرِ وۄژرِ بچٲیتو۔ سادٕ موجہ ٲس اندر اژان نکاح وِزِ، پتہٕ ٲس تراوان شیٖرِنۍ پھوٚلا، گۄتہٕ پھوٚلا، مِٹھایہِ پھوٚلا حلمس پٮ۪ٹھ۔ بڑٕ سادگی ٲس۔ وۄنۍ أنِو یِم ڈبہٕ، گۄڈٕ چھُ ڈبہٕ ژھوٚرُے 200 مٔلۍ۔ پتہٕ چھِ تتھ شےٚ خانہٕ۔ کٔژ خانہٕ؟ شٮ۪ن خانن منٛز چھُ 200-200 تہٕ 250-250 آسان أکِس أکِس خانس منٛز۔ گٔے 1200، بیٚیہِ گوٚوس 200 ہُتھ پٲٹھۍ، گٔے 1400۔ یِمے چھِ یِوان بناونہٕ 100۔ کٔرتو 100 ضربہِ 1400، حساب کٔرۍزیوس گرِ۔ حساب کٔرۍزیوس۔ کارڈ چھِ یِوان بناونہٕ کٔشیٖرِ منٛز، card, invitation card, invitation card, یتھ پٮ۪ٹھ دعوت چھِ یِوان دِنہٕ۔ برونٛٹھ ٲسۍ رشتہٕ دار سُنٛد گژھان، چایہِ کپ ٲسۍ چٮ۪وان۔ وۄنۍ چھِ گژھان تہِ کارڈ یِوان بناونہٕ۔ کارڈ چھِ یِوان بناونہٕ 300۔ تِمے چھِ یِوان 500 پرنٹ کرنہٕ، 300 پرنٹ کرنہٕ۔ کٔرتوس 500 ضربہِ 300 تہٕ حساب گرِ۔ حساب؟ اکھ کارڈا چھُ کٔشیٖرِ منٛز چھاپنہٕ آمُت 1800 اکھ۔ 1800۔ تِمے چھِ ہتہٕ بٔدۍ۔ اگر ہتھٕے آسہِ سُہ، اگر 200 آسن، 1800 ضربہِ 100، تِم کٔرِو گرِ حساب۔ وٕچھتو کوٚت چھِ أسۍ وٲتمٕتۍ۔ یُس مولوی وۄنۍ وَنہِ ہے، تٔمِس دوٚپُکھ، "ہے مولوی صٲب، یہِ حض چھُ اکھ دۄہ آسان، ژٕ حض چھُکھ زیادَے پہہ وَنان۔" کیٛاہ چھُکھ وَنان؟ زیادَے پہہ۔ تہٕ زیادٕ وَنو نہٕ، اَدٕ کیٛاہ وَنو؟ زیادٕ بوٗزِو نہٕ، اَدٕ کیٛاہ بوٗزِو؟ لَچھَن منٛز چھُو لٔڑکہٕ تہٕ لٔڑکی، یِمَن عمر چھو 35 پٮ۪ٹھ 40۔ لَچھَن منٛز کٔشیٖرِ منٛز، صرف چھُ لٔڑکی یوت وَنان، لٔڑکہٕ تہِ چھُو لَچھَن منٛز، یِمَن عمر چھو 35 پٮ۪ٹھ۔ تِمَن ییٚلہِ نہٕ طاقتٕے گوٚو، یہِ فضوٗل، یہِ اِسراف، یہِ تہٕ یہِ بکواس کرنُک، تِم روٗدۍ ہینگ۔ تِہنٛز زندگی کٔر چٲنۍ تہٕ میٲنۍ فضوٗل خرچی تباہ، تہٕ تِم کرن محشرس منٛز چٲنِس تہٕ میٲنِس دامنس۔ ژےٚ اوسُے سوٗزمُت رۄبن، ژےٚ کوٚرُتھ تہِ، یہِ نہٕ اجازتھٕے اوس۔ نیران نیران بوٗزِو، اسلامس منٛز چھُ اکھ اصوٗل اکھ، لا ضرر ولا ضرار۔ نہ چھُ اسلام زرٮ۪ر رٹان، نہ چھُ اسلام زرٮ۪ر دِوان۔ اسلام چھُنہٕ نہ تکلیف رٹان، نہ تکلیف۔ تیٚلہِ کیٛاہ بنٲیِو نکاح سہل تہٕ پنُن یہِ قول و قرار کٔرِو برابر۔ یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ اعمالن تہِ کرہو اصلاح، گۄنہن تہِ کرہو مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ اللہ تعالیٰ ہس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ رۄبا یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر سکوٗن عطا، یِمن کر خیر و بلٲیی عطا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا۔ میٲنۍ کینٛہہ گوٚبٕرۍ یِم تتھ سفرس اندر، ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، جیلن منٛز، کٔرنکھ رِہٲیی ہُنٛد سامان، کٔرنکھ رِہٲیی ہُنٛد سامان، کٔرنکھ رِہٲیی ہُنٛد سامان۔ اللہ تعالیٰ کٔرِن چٲنِس تہٕ میٲنِس نارس گُلزار، عالمِ اسلام کِس نارس گُلزار۔ یتھ گامس ہٲیِن دیٖنُک بہار، اسلامُک بہار۔ اتحادس کٔرنیو رٲچھ، اتفاقس کٔرنیو رٲچھ، برادری کٔرنیو رٲچھ، اخوتس کٔرنیو رٲچھ۔ بیٚیہِ تہِ منٛگو باغاتن کٔرنیو برکت، باغاتن کٔرنیو برکت، فصلس کٔرنیو برکت۔ یِم بے روزگار چھِو تِمن کٔرنیو رُت روزگار عطا، یِمن میانٮ۪ن گوٚبرن کٔرِن رُت روزگار عطا، یِم بے اولاد تِمن کٔرِن اولاد صالح عطا، یِم مٲنٛزِ اتھٕ پرٛارن تِمن کٔرِن نیک جوڑٕ عطا، یِم بانِکاح تِمن کٔرِن ڈٮ۪کہٕ پورٮ۪ر عطا، ییٚمِس میانہِ کورِ سان، ییٚمِس میٲنِس گوٚبرس سان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ آمین یا رب العالمین۔ بچی ہٕنٛدِ طرفہٕ یِم ولی محترم چھِ محمد شفیع بابا صاحب ولد عبدالاحد بابا صاحب۔ کتہِ حظ چھُ؟ اللہ بزرگ برتر سٕنٛدِ یژھنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ روحی جان سُنٛد نفس زبیر احمد شیخ ولد عبدالاحد شیخ ساکنِ ڈلون ژراڑ بڈگام سٕنٛدِس زوجیتس اندر، نفسس اندر بعوض مہر۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، غلام حسن بابا صٲب تہٕ عبدالمجید صوفی صاحب۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرٕ بہٕ پننِس ناکیہ گوٚبرس، زبیر احمد شیخ ولد عبدالاحد شیخ، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، شاہدانن شہادت سۭتۍ، باقی مسلمان حاضری اندر چھِ أسۍ تُہُنٛد نفس روحی جان سٕنٛدِس نفسس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا روحی جانُن نفس پننہِ نفسہٕ خٲطرٕ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین والعاقبۃ للمتقین، الصلاة والسلام علی سید الانبیاء والمرسلین نبینا محمد۔ ہاں؟ اللہ تعالیٰ کٔرِن سارنٕے بے اولادن اولاد صالح عطا۔ یِمو أسۍ ذمہٕ دار چھِ ٹھہرٲومٕتۍ، تِمن سارنٕے کٔرِن اللہ تعالیٰ اولاد صالح عطا تہٕ بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یتھ سٲرسٕے جماعتس کٔرِن عبدل آباد۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.